خداوندِ کریم تھٲوِن اسہِ سارنٕے باصحت و باسلامت، اسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس تہٕ محبت محمد و آل محمدس منٛز ٲسِن مزید تہٕ مزید اضافہٕ عطا۔ ییٚمہِ عبادتٕکۍ، ییٚمہِ اجتماعٕکۍ، ییٚمہِ نمازِ جمعہٕکۍ تہٕ ییٚمہِ روزِ جمعہٕکۍ تمام برکات، حسنات تہٕ فیوضات ٲسِن اسہِ سارنٕے نصیب۔ وجود مقدس صاحب العصر حضرت امام زمان علیہ الصلوۃ والسلام ٲسِن اسہِ سارنٕے رٲضی بحق ثواب صلوات۔ اللهم صل على محمد وآل محمد۔ اللهم صل على محمد وآل محمد۔ مرحوم فیض کاشانی رحمۃ اللہ علیہ چھِ لیکھان، یہِ چھِ تفسیر صافیچ روایت تہِ، کہ فرمو رسول کریم حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم کہ إني لأعلم آية من الكتاب۔ رسول کریمن فرمو کہ مےٚ چھےٚ قرآن مجیدٕچ اکھ آیت پاے، لو أخذ بها الناس، اگر لُکھ اتھ آیتس پٮ۪ٹھ عمل کرن، أکسٕے آیتس پٮ۪ٹھ، لكفتهم، تِہنٛدِ خٲطرٕ چھےٚ کٲفی یہِ آیت۔ رسول کریم صلی اللہ علیہ وآلہ وسلم فرماوان کہ سۄ آیتہ چھےٚ مےٚ مدِ نظر قرآن مجیدٕچ، سۄ آیت، اگر لُکھ أتھۍ آیتہِ تھپھ کرن، أتھۍ أکِس آیتہِ، کیازِ کہ خدایَن چھُ سورُے دیٖن أتھۍ آیتہِ منٛز بوٚرمُت۔ لكفتهم، کٲفی چھُ یِہنٛدِ خٲطرٕ۔ پٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ اللهم صل على محمد۔ یہِ کۄس آیت چھےٚ کہ اگر أسۍ سٲری أتھۍ آیتہِ تھپھ کرو، اتھ پٮ۪ٹھ عمل کرو، کٲفی چھُ سانہِ خٲطرٕ، کٲفی چھُ۔ یہِ چھُ سورہ طلاقٕچ گۄڈٕنِچ آیتہِ تہٕ دوٚیمہِ آیتہِ ہٕنٛدۍ حصہٕ۔ وَمَن يَتَّقِ اللَّهَ يَجْعَل لَّهُ مَخْرَجًا۔ یہِ چھُ اَمیُک گۄڈٕنیُک حصہٕ، اَمہِ آیتُک، یَتھ رسول کریم فرماوان کہ اگر کانٛہہ اَتھ پٮ۪ٹھ عمل کرِ، یہِ آیت کیٛاہ چھَس؟ کٲفی۔ اَمیُک گۄڈٕنیُک حصہٕ بوٗزِو۔ وَمَن يَتَّقِ اللَّهَ يَجْعَل لَّهُ مَخْرَجًا۔ یُس تہِ پرہیزگار روزِ تہٕ پنُن معاملہٕ تھاوِ خۄدایَس سۭتۍ صاف، خۄداے وَنان، بہٕ تھاوٕ أمِس ہمیشہِ نیرنہٕ خٲطرٕ وَتھ یَلہٕ، یعنی گیٖر دِمَس نہٕ گژھنہٕ کُنہِ جایہِ، کھُر یِیَس نہٕ زانٛہہ، شرُک یِیَس نہٕ زانٛہہ، دروازٕ گژھِ نہٕ دُنیاہَس منٛز بنٛد زانٛہہ، گیٖر گژھِ نہٕ زانٛہہ۔ وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ تَپٲرۍ دِمَس رِزق، یَپٲرۍ نہٕ أمۍ سوٗنٛچمُتُے آسہِ، یَپٲرۍ نہٕ أمِس وہمہٕ گُمانسٕے منٛز آسہِ، تَپٲرۍ دِمَس رِزق۔ وَمَن يَتَوَكَّلْ عَلَى اللَّهِ، ییٚمۍ تہِ تقویٰ خۄدایَس، ییٚمۍ تہِ توکل خۄدایَس پٮ۪ٹھ کوٚر، فَهُوَ حَسْبُهُ، خۄداے فرمان، بہٕ چھُس کٲفی أمۍ سٕنٛدِ خٲطرٕ۔ قَدْ جَعَلَ اللَّهُ لِكُلِّ شَيْءٍ قَدْرًا۔ اچھا، تُہۍ کٔرِو أتی اندازٕ، یہِ آیت یۄس چھےٚ، رسول کریم فرماوان، ییٚمۍ تہِ اتھ آیتس پٮ۪ٹھ عمل کٔر، کٲفی چھس یہِ آیت، گیٖر گژھِ نہٕ زانٛہہ، کھُر یِیَس نہٕ زانٛہہ، شرُک یِیَس نہٕ زانٛہہ۔ حضرت امام خمینی گٔیو پننِس استادس آیت اللہ نخودکی اصفہانیس نِش۔ دوٚپنس، آغا، مےٚ ہاو علمِ کیٖمیا۔ نخودکی اصفہانیَن ووٚنُس، بہٕ ہاوَے علمِ کیٖمیا، مگر ژےٚ چھُے کرُن اکھ وعدٕ مےٚ سۭتۍ۔ دوٚپُس، جناب، کُس وعدٕ؟ دوٚپُس، وعدٕ چھُ یہِ کرُن کہِ ییٖتِس کالس زِندٕ چھُکھ، تیٖتِس کالس ؤنۍ زِ نہٕ یہِ بیٚیہِ کٲنٛسہِ کِہیٖنۍ۔ امام خمینی ووٚنُس، نہ، بہٕ ہٮ۪کہٕ نہٕ یہِ وعدٕ کٔرِتھ کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ پننِس ایٖمانس گارنٹی دِتھ کینٛہہ۔ تۄہہِ توٚروٕ فِکرِ؟ پتہٕ ووٚنُس حضرت آیت اللہ نخودکی اصفہانیَن، ہے، علمِ کیٖمیا کُس چیٖز چھُ؟ بہٕ دِمے سُہ چیٖز یتھ نِش نہٕ علمِ کیٖمیا کِہیٖنۍ چھُ۔ دوٚپُس، جناب، کیٛاہ؟ دوٚپُس، ییٚلہِ تہِ نٮ۪ماز، یۄس تہِ وٲجِب نٮ۪ماز آسہِ، ژٕ آسکھ وٲجِب نٮ۪ماز مۄکلاوان پٔرِتھ، ژٕ ٲسۍ گۄڈٕ آیت الکرسی پران، تسبیح فاطمۃ الزہرا سلام اللہ علیہا پران، ترٛیٚیہِ لٹہِ توحید پران، قل ہو اللہ، بیٚیہِ ٲسۍ پران سورہ طلاق چہِ گۄڈٕنِچ یِم آیتہٕ زٕ۔ یہِ چھِ سورہ طلاق، سورہ طلاق چہِ گۄڈٕنِچ یِم آیتہٕ زٕ۔ یعنی یہِ گژھِ اَسہِ سارنٕے زبٲنی یاد آسُن، سارنٕے گژھِ زبٲنی یاد آسُن۔ ووٚنُس آیت اللہ نخودکی اصفہانیَن کہِ اَتھ نِش چھُنہٕ علمِ کیٖمیا کِہیٖنۍ۔ آیت کیٛاہ چھےٚ وۄنۍ؟ وَمَن يَتَّقِ اللَّهَ، یجعل لہ مخرجا۔ یُس تہِ تقویٰ کرِ اختیار، پنُن معاملہٕ تھاوِ خۄدایس سۭتۍ ٹھیٖک ٹھاک، یجعل لہ مخرجا، خۄداے کران وعدٕ، بہٕ دِمس نہٕ کھُر یِنہٕ زانٛہہ، گیٖر گژھِ نہٕ زانٛہہ۔ اگر دُنیاہس منٛز کُنہِ رنٛگہِ نۄقصان واتٮ۪س تہِ، گیٖر گژھِ نہٕ، بنٛد گژھٮ۪س نہٕ، دروازٕ گژھِ نہٕ زٕہٕنۍ بنٛد، بہٕ تھاوس پنُن دروازٕ ہمیشہِ یَلَے۔ وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ سورہ طلاق چی گۄڈٕنِچ آیت، دوٚیِم آیت۔ تپٲرۍ دِمس بہٕ رِزق، یپٲرۍ نہٕ أمِس وہمہٕ گُمانسٕے منٛز آسہِ۔ یہِ فرمایوکھ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس، مولا، اگر کانٛہہ نفر تھاوُن کُنہِ جایہِ بنٛد کٔرِتھ، کُنہِ قلعس منٛز کرون بنٛد، چار دیوٲری کروس أنٛدرٕ بنٛد، پتہٕ تھاوُن أتھۍ چار دیوٲری منٛز بنٛد، تُہۍ دپان چھِو خۄداوندِ کریم چھُ کنہِ تل کِس کٔمِس تہِ رِزق دِوان، تٔمِس کپٲرۍ واتنایہِ خۄداے رِزق؟ امیر المومنین کوٚر تبسم، دوٚپنکھ، یپٲرۍ موت یِیَس، تپٲرۍ واتٮ۪س رِزق تہِ۔ گوٚو، اتٮ۪ن چھُ اسہِ ننان کہِ یُس تہِ انسان پنُن معاملہٕ خۄدایس سۭتۍ کرِ ٹھیٖک، خۄداے ترٛاوِ أمِس پانے دروازٕ یَلہٕ، خۄداے کرِ نہٕ أمِس بنٛد دروازٕ زٕہٕنۍ تہِ۔ یُس تہِ معاملہٕ پنُن خۄدایس سۭتۍ ٹھیٖک کرِ۔ آ، اگر نہٕ ژےٚ، اگر نہٕ مےٚ معاملہٕ خۄدایس سۭتۍ ٹھیٖک تھووُے، تیٚلہِ چھُ مُشکِل، تیٚلہِ چھُ پرابلم۔ بہٕ بنیوس نہٕ خۄداے سُنٛد کینٛہہ، بہٕ چھُس دُنیاہُکُے۔ تیٚلہِ چھُ مےٚ دُنیاہسٕے پٮ۪ٹھ تٔکیہِ تھاوُن، دُنیاہسٕے پٮ۪ٹھ ڈوٚکھ تھاوُن۔ وۄنۍ ہُمِس پٮ۪ٹھ ڈوٚکھ تھوٚو مےٚ خۄدایس پٮ۪ٹھ، خۄدایس پٮ۪ٹھ تھوٚو مےٚ پنُن یہِ اعتماد، تٔمۍ سٕنٛدِس دامنس تھٲو تھپھ، تیٚلہِ چھُنہٕ پرواے کِہیٖنۍ۔ زٕ عالم چھِ، اکھ گوٚو عالمِ مُلک، بیٛاکھ گوٚو عالمِ ملکوٗت۔ عالمِ مُلک کیٛاہ گوٚو تہٕ عالمِ ملکوٗت کیٛاہ گوٚو؟ عالمِ مُلک گوٚو یِہوٚے دُنیا، میٹیٖریل ورلڈ، عالمِ مادی چھِ یَتھ وَنان۔ ییٚتہِ یی اَتھِ یِوان چھُ، تی چھُ۔ بیٛاکھ گوٚو عالمِ ملکوٗت، سُہ چھُنہٕ اَتھِ یِوان کِہیٖنۍ۔ مگر حکوٗمت چھِ عالمِ ملکوٗتچی چلان یَتھ پٮ۪ٹھ۔ عالمِ مُلکٕچ حکوٗمت چھَنہٕ عالمِ ملکوٗتَس پٮ۪ٹھ چلان۔ یہِ بوٗزِو تُہۍ وارٕ، یہِ کَتھ وارٕ وارٕ۔ عالمِ ملکوٗتٕے چھُ حٲکِم عالمِ مُلکَس پٮ۪ٹھ۔ بہٕ وَنہٕ کِتھ پٲٹھۍ۔ یُس یہِ باڈی چھےٚ نا، یہِ بدن میون، اَتھ بدنَس کُس پَکناوان اورٕ یورٕ؟ روح۔ روح کَتیُک چھُ؟ عالمِ ملکوٗتُک۔ سُہ چھُنہٕ ییٚتیُک کینٛہہ۔ یہِ باڈی کَتِچ چھےٚ؟ عالمِ مُلکٕچ۔ چھا صحیح کَتھ؟ گوٚو، یہِ چھِ ییٚتی ؤژھمٕژ ییٚمہِ میٚژِ پٮ۪ٹھٕے۔ عالمِ مُلکٕچ باڈی، حُکمرٲنی کُس کران یَتھ باڈی پٮ۪ٹھ؟ روح۔ اگر روح نِمو نٮ۪بر کٔڑِتھ، مۄکلے، پانہٕ ہیٚکہِ نہٕ یہِ باڈی پٔکِتھ کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھُ دُنیہِکِس پرٛٮ۪تھ چیٖزَس پٮ۪ٹھ یہِ قانوٗن ایپلاے گژھان۔ عالمِ مُلکَس پٮ۪ٹھ چھُ ملکوٗتٕے حٲکِم۔ خۄداوندِ کریم فرماوان، اگر ژےٚ پنُن واٹھ ملکوٗتس سۭتۍ تھووُتھ، ملکوٗتس سۭتۍ، بہٕ ترٛاوَے تِتھ پٲٹھۍ دروازٕ یَلہٕ، عالمِ مُلکس پٮ۪ٹھ کرے بہٕ ملکوٗتٕے حٲکِم۔ ژےٚ تٔری نہٕ یہِ فِکرِ، اچھا، ہتے مےٚ دَپیو سٲری دروازٕ گٔے بنٛد۔ نہ، بہٕ کرٕ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ مےٚ حضرت یوٗنُس گاڈِ ہٕنٛدِ شِکہٕ منٛز نٮ۪بر کوٚڑ، تٔمِس ٲسۍ سٲری بچنٕکۍ دروازٕ بنٛد گٔمٕتۍ، مگر چوٗنٛکہِ تٔمِس اوس واٹھ ملکوٗتس سۭتۍ، مےٚ توٚگ سُہ یَلہٕ کَرُن۔ مےٚ چھِ تَگان یِم چیٖز کَرٕنۍ۔ ییٚلہِ وۄنۍ ٲخری پوینٹس پٮ۪ٹھ ووت حضرت ابراہیم علیہ الصلوۃ والسلام، وۄنۍ بچہِ نہٕ کینٛہہ۔ عالمِ مُلک اگر أسۍ وَنو نا، مےٚ ووٚن نا اوترٕ تہِ، دجالس چھِ اکھ أچھ، مگر کۄس؟ کۄس؟ کھووُر۔ عالمِ ملکوٗتٕچ چھس بنٛد، عالمِ مُلک چھس یَلَے، یعنی مٲدی أچھ چھس یَلَے، معنوی أچھ چھس بنٛد۔ اگر أسۍ تہِ تھاوو اکھ أچھ یَلَے، مٲدی أچھ، معنوی تھاوو بنٛدٕے کٔرِتھ۔ حضرت نفرا کھولُکھ دارس، زیُن سۄمبرووُکھ، وۄنۍ مٕژرٲیِکھ أمِس گنٛڈ، دوٚپُس، وۄنۍ ژھٕنُن یہِ زِنِس منٛز، وۄنۍ ژھٕنُن یہِ نارس منٛز، یہِ بچا؟ نہ، سوال کتہِ بچہِ؟ مگر خۄدایس توٚگ بچاوُن تتہِ تہِ سُہ۔ نفرا نیوٗ، بٔڑ بِلہٕ ویلا آیہِ، خبر کۄس بٔڑ گاڈا آیہِ، تٔمۍ مٕژرو دہان، نیوٗن، سُہ روو سُمٹُے تہٕ سوبُدٕے نفر نٮ۪نٛگلٲوِتھ۔ یہِ بچا؟ نہ، یہِ بچہِ نہٕ کینٛہہ۔ مگر ییٚمِس کنیکشن عالمِ ملکوٗتس سۭتۍ چھُ، توے چھُ مومنس دۄشوے أچھ یَلَے۔ أمِس چھِ مُلکٕچ أچھ تہِ یَلَے، ملکوٗتٕچ أچھ تہِ یَلَے، ملکوٗتٕچ أچھ تہِ یَلَے۔ اچھا، وۄنۍ ؤنۍ بہٕ تۄہہِ مثال، کِتھ پٲٹھۍ چھُ عالمِ مُلکس پٮ۪ٹھ عالمِ ملکوٗت حکوٗمت کران؟ عالمِ مُلکس پٮ۪ٹھ چھُ کران عالمِ ملکوٗت حکوٗمت، عالمِ مادیس پٮ۪ٹھ چھُ کران اصلی عالمِ معنوی حکوٗمت۔ یِتھ پٲٹھۍ بدنس پٮ۪ٹھ چھُ کران کُس حکوٗمت؟ روح، روح چھُ کران حکوٗمت۔ أسۍ پکو سورہ طٰہس کُنتھ۔ حضرت موسیٰ سٕنٛز دٔلیٖل چھِ اَسہِ بوٗزمٕژ۔ حضرت موسیٰ سوٗز خۄداوندِ کریٖمن پننہِ زمانہٕ کِس سپر پاورس برونٛہہ کنہِ۔ حضرت موسیٰ سٕنٛدِ زمانُک سپر پاور کُس اوس؟ کُس اوس؟ تمہِ دۄہُک ٹرمپ کُس اوس؟ فرعون۔ فرعون اوس تمہِ دۄہ ٹرمپ۔ خۄداوندِ کریٖمن ووٚن جناب موسیٰ ہس، دوٚپنس، "اذهب إلى فرعون إنه طغى۔" گژھ أمِس سپر پاور، للکارُن یہِ سپر پاور، أمِس چھِ طغیٲنی آمٕژ، یہِ چھُ گُنڈٕ بنیومُت، أمِس چھِ پَے بٕے یوت چھُس۔ وۄنۍ گژھ ژٕ، ژٕ چھُکھ عالمِ ملکوتُک نُمایندٕ۔ أمِس عالمِ مُلکہٕ کِس ہاو کہِ مُلکُے یوت چھُنہٕ چلان کینٛہہ، بلکہِ عالمِ ملکوت تہِ چھُ۔ مادیتٕے یٲژ چلہِ نہٕ کینٛہہ، بلکہِ معنوی تہِ چھِ کانٛہہ چیٖزا۔ حضرت موسیٰ ہن ووٚنُس، "خۄدایا، بہٕ گژھٕ، مگر مےٚ کھار ژٕ سیٖنہٕ کرُن یَلہٕ، رب اشرح لی صدری، زٮ۪و کرُن یَلہٕ، گنٛڈ کرُن زیٚوِ ہِنٛدۍ یَلہٕ۔ بیٚیہِ یُس مےٚ بوے چھُنہ حضرت ہارون، یہِ تہِ بناو تھاوُن مےٚ سۭتۍ سۭتی، یہِ تہِ روزِ مےٚ۔" دوٚپُس، "پرواے نہٕ کینٛہہ، نیر۔" قال لا تخف إنك أنت الأعلى، کھوژ زِ نہٕ کینٛہہ، ژٕ چھُکھ اعلیٰ، ژٕ چھُکھ تھوٚد۔ اَدٕ سُہ چھُ دُنیٲے لحاظ تھوٚد، مگر ژٕ چھُکھ ملکوت لحاظ تھوٚد۔ ژٕ چھُکھ ملکوت لحاظ تھوٚد۔ ژٕ بامبرِ زِ نہٕ کینٛہہ، أمِس نِش چھِ ٹیکنالوجی۔ ژٕ بامبرِ زِ نہٕ آیرن ڈومس کینٛہہ، ژٕ بامبرِ زِ نہٕ تھاڈس کینٛہہ، ژٕ بامبرِ زِ نہٕ ابراہم لنکن کِس اتھ واریرس کِہیٖنۍ، ژٕ بامبرِ زِ نہٕ ایرو سسٹمس کِہیٖنۍ، ژٕ بامبرِ زِ نہٕ پینٹاگن کٮ۪ن تھدٮ۪ن تھدٮ۪ن دیوارن کینٛہہ۔ ژٕ گژھ فرعونس برونٛہہ کنہِ، ادٕ چھُے پینٹاگنس منٛز، پرواے نہٕ کینٛہہ۔ ادٕ چھُے وایٹ ہاوسس منٛز بیٚہوان تختس پٮ۪ٹھ، پرواے نہٕ کینٛہہ۔ ژٕ گژھُس، پرواے چھُنہٕ کینٛہہ۔ قال لا تخف إنك أنت الأعلى، ژٕ گژھ برونٛہہ، ژٕ چھُکھ تھوٚد، ژےٚ چھُنہٕ کانٛہہ پرواے۔ اچھا، وۄنۍ ییٚلہِ حضرت موسیٰ علیہ الصلوۃ والسلامن پنُن قوم آزاد کوٚر، جناب موسیٰ علیہ السلامن کوٚر پنُن قوم آزاد، نیوٗن فرعون سٕنٛدِ چُنٛگلہٕ تلہٕ نٮ۪بر کٔڑِتھ، گٔے دوٗر۔ بُتھِ چھُ کیٛاہ پکان؟ دٔریاو، دٔریایہِ نیٖل، نایل رِور۔ گوٚو دروازٕ بنٛد۔ وۄنۍ ما بچہِ حضرت موسیٰ؟ پٔتۍ کِنۍ کُس چھُ پکان؟ پٔتۍ کِنۍ چھُ فرعون پکان، لشکر ہٮ۪تھ۔ حضرت موسیٰ چھُ نِہتا، أمِس چھُ صرف کیٛاہ سۭتۍ؟ بیٚیہِ نہٕ کِہیٖنۍ۔ چھا صحیح کتھ؟ ہورٕ چھُ بٔڑ بٔڑ ٹیکنالوجی، ہورٕ چھُ بٔڑ بٔڑ چیٖز۔ وٲتِس تہٕ بُتھِ چھُ آب۔ دوٚپُس، "خۄدایا، وۄنۍ کیٛاہ کرٕ بہٕ ییٚتٮ۪ن؟" خۄدایَن ووٚننَس، "ژےٚ چھی نا معاملہٕ تھوٚومُت مےٚ سۭتۍ ٹھیٖک، بہٕ دِمَے نہٕ گیٖر گژھنہٕ۔ ومن یتق اللہ، یُس تہِ تقویٰ کرِ اختیار، یجعل لہ مخرجا، خۄداے چھُ تٔمِس ہمیشہِ ایگزٹ تھاوان یَلَے۔ مخرج گوٚو ایگزٹ، ایگزٹ تھاوان یَلَے۔ خۄداے دِیَس نہٕ بنٛد گژھنہٕ زانٛہہ۔ کھُر یی نہٕ أمِس، کھُر یِیَس نہٕ۔ مُشکِل وٕچھ، پریشٲنی وٕچھ، کھُر چھُنہٕ پتہٕ یِمن یِوان۔ ویرزقہ من حیث لا یحتسب، تپٲرۍ دِمَے رِزق یپٲرۍ نہٕ ژےٚ وہمہٕ و گُمان آسی کوٚرمُت۔ ژےٚ ٲسی نہٕ سوٗنٛچمُتُے، سوٗنٛچمُتُے ٲسی نہٕ، تپٲرۍ دِمَے رِزق۔ خۄدایَن ووٚننَس، وَلَقَدْ أَوْحَيْنَا إِلَىٰ مُوسَىٰ أَنْ أَسْرِ بِعِبَادِي فَاضْرِبْ لَهُمْ طَرِيقًا فِي الْبَحْرِ يَبَسًا لَا تَخَافُ دَرَكًا وَلَا تَخْشَىٰ۔ موسیٰ، تَلہ یہِ پَنُن آس تُل تھوٚد، اَتھ دٔریاوَس پٮ۪ٹھ دِ ٹاس۔ دٔریاوَس ییٚلہِ أمۍ ٹاس دیُت، دٔریاوَس کیٛاہ گوٚو؟ زٕ حِصہٕ۔ مگر اگر أسۍ عالمِ مُلکٕچ کَتھ کَرو، میٹیریل ورلڈٕچ کَتھ کَرو، مادیاتٕچ کَتھ کَرو، چوٗنٛکہِ اَسہِ چھُنہ، أسۍ چھِ ییٚتی بَسان، ییٚتہِ میٹیریلَس منٛز، اَسہِ چھُ عادت تہِ بَنیومُت وۄنۍ ییٚتہِ کُے میٹیریل عادتھٕے۔ اَسہِ چھےٚ ہورٕچ أچھ کیٛاہ گٔمٕژ؟ اَکھ أچھ اَسہِ بنٛدٕے وٕنہِ۔ اَسہِ چھِ اَکٕے أچھ یَلہٕ، دجال سٕنٛدۍ پٲٹھۍ۔ أسۍ چھِ میٹیریلَس منٛز، اَسہِ چھُ میٹیریلُک عادت بَنیومُت۔ اَسہِ چھُ پَے یی چھُ، یی چھُ۔ بُتھِ چھُ دٔریاو، نہ چھَس ناوٕے، نہ چھُس ہیلی کاپٹرٕے، نہ چھُس سب مریٖنٕے، وۄنۍ کیٛاہ کَرِ؟ موسیٰ کیٛاہ کَرِ؟ گوٚو پھَسیو، أمِس ترٛایہِ نہٕ فرعون یَلہٕ کینٛہہ۔ خۄدایَن ووٚنُس، نہ پَرواے چھُنہٕ کینٛہہ، ژٕ ترٛاو یہِ پَنُن آس، لَگاو اَتھ دٔریاوَس۔ یُس یہِ آب چھُ، آبَس کیٛاہ چھِ کٲم؟ یہِ چھُ لِکوِڈ، یہِ چھُ مایع۔ لِکوِڈ چھُ ہمیشہِ روزان تَہَس، یہِ چھُ یِتھ پٲٹھۍ پَکان، یہِ روزِ نہٕ اِستاد دیوارٕکۍ پٲٹھۍ کِہیٖنۍ۔ مگر اَتٮ۪ن ہوو خۄداوندِ کریٖمَن کہِ عالمِ مُلکَس پٮ۪ٹھ چھُ عالمِ ملکوٗتچی حکوٗمت۔ آبَن کیٛاہ کوٚر؟ زٕ حِصہٕ گٔے آبَس، دیوار بَنووُکھ۔ موسیٰ، نیٖرِو وۄنۍ یَپٲری۔ وٕچھِو، نیٖرِو، اَمہِ آبہٕ مٔنٛزۍ نیٖرِو۔ فَأَتْبَعَهُمْ فِرْعَوْنُ بِجُنُودِهِ فَغَشِيَهُمْ مِنَ الْيَمِّ مَا غَشِيَهُمْ۔ فرعون درٛاو اَپٲری۔ تٔمۍ دیُت، وَأَضَلَّ فِرْعَوْنُ قَوْمَهُ وَمَا هَدَىٰ۔ تٔمۍ دیُت پننِس قومس، پننِس لشکرس دھوکہٕ۔ دوٚپُس، أسۍ چھِ زیٖنِتھ، we are winning, we are winning. فرعونن دیُت پننِس لشکرس دھوکہٕ۔ أسۍ چھِ زیٖنِتھ، یہِ چھِ دۄن دۄہن ہٕنٛز کٲم، موسیٰ۔ کٔژتام گٲنٛٹن ہٕنٛز کٲم، یہِ چھا اَسہِ، یہِ چھُ سُپر پاور، اَسہِ برونٛہہ کنہِ دریایہِ، سُہ چھُنہٕ سوالٕے۔ ووٚتھ تہٕ درٛاو، دوٚپُن، پٔکِو تُہۍ، أسۍ نیرو ییٚمہِ آبہٕ مٔنٛزۍ، أسۍ نیرو ییٚمہِ آبہٕ مٔنٛزۍ۔ آب تہِ چھُ، موسیٰ تہِ چھُ، عصایہِ موسیٰ تہِ چھُ وٕنکیٚس، فرعون تہِ چھُ استادے۔ پٔرِو اکھ صلوات۔ 2027 فرعون زٲنِوُن تُہۍ، 2027 موسیٰ زٲنِوُن تُہۍ۔ 2027 کِس موسیٰ ہس، 2027 تہٕ ییٚمہِ زمانُک آس اتھس کٮ۪تھ زٲنِوُن تُہۍ۔ 2027 دٔریایہِ نیٖل چھو پَے کتہِ چھُ؟ 2027 منٛز چھو پَے کتھ جایہِ چھُ آبس وتھ گٔمٕژ؟ 2027 منٛز چھو پَے فرعون کِتھ پٲٹھۍ آو لشکر ہٮ۪تھ تہٕ دیُتُن دھوکہٕ پننِس لشکرس تہٕ پھسیو أتھۍ آبس منٛزٕے؟ تہٕ زمانن وُچھ، دُنیا چھُ نظارٕ کران، فرعون پھسیو تٔتی آبس منٛز۔ نہ چھُس برونٛہہ پکنس مار، نہ چھُس پتھ ہٹنس مار۔ فأتبعهم فرعون بجنوده فغشيهم من اليم ما غشيهم۔ فرعونس لوٚگ دھوکہ اکھ، پھسووُکھ، پھسووُکھ۔ أمِس ٲس نہٕ ییٖژ پَے یہِ گژھِ، أمِس ٲس نہٕ پَے۔ وأضل فرعون قومه وما هدى۔ تٔمۍ دیُت پننِس لشکرس دھوکہ۔ تٔمِس نہٕ کانٛہہ ہدایتٕے دِژمٕژ لشکرس، أسۍ کِتھ پٲٹھۍ لڑو موسیٰ سۭتۍ۔ تٔمۍ دوٚپ، یہِ چھُ کمزور، أسۍ رٹون، کرون گرفتار۔ أمِس ٲس نہٕ پَے، یہِ ہا چھُ حضرت موسیٰ، أمِس ہا چھُ عالمِ ملکوت پٔتۍ کِنۍ۔ یہِ نہ چھُنہٕ عالمِ مادُک نفر کینٛہہ، أمِس ہا چھُ عالمِ معنویتُک نُمٲیندٕ ہا چھُ یہِ۔ چھا صحیح کتھ؟ گوٚو، یہِ آیت یۄس حضرت موسیٰ علیہ السلام تہٕ فرعون علیہ اللعن، یِمن دۄن ہٕنٛز یُس یہِ مسلہٕ چھُ سورہ طٰہٰ ونان، یہِ چھُ اَسہِ پیغام کینٛہہ دِوان سورہ طٰہٰ۔ گۄڈٕنیُک پیغام چھُ کہِ عالمِ ملکوتٕے، عالمِ معنوی چھُ حکوٗمت کران کتھ؟ عالمِ مادس پٮ۪ٹھ۔ مومن گوٚو سُے ییٚمِس دۄشوے أچھ یَلہٕ آسن۔ مومن گوٚو سُے ییٚمِس رٲبطہٕ زٕ آسن، اکھ آسٮ۪س دُنیا سۭتۍ تہِ رٲبطہٕ، بیٚیہِ آسٮ۪س ہُتھ عالمس سۭتۍ تہِ رٲبطہٕ۔ یِہوٚے گوٚو مومن۔ بیٚیہِ دیُت أمۍ آیتن بیٛاکھ پیغام، فرعون گوٚو پننہِ زندگی منٛز ذلیٖل، تٔمِس گٔے ذلت۔ سُہ اوس یِوان ماننہٕ سُپر پاور، دَپان أمِس پوشہِ نہٕ کٕہٕنۍ، ذلیٖل، رسوا تہٕ خوار گوٚو۔ سٲری ٲسۍ دَپان، ہتا یا کُس سُپر پاور، یہِ پھسیو آبسٕے منٛز۔ بیٛاکھ پیغام چھُ یہِ آیت دِوان، ییٚلہِ دُنیہٕکۍ تمام دروازٕ بنٛد گژھن، اگرے ژےٚ معاملہٕ پنُن خۄداے سۭتۍ ٹھیٖک تھوٚومُت چھُے، ژٕ بامبرِزٮ۪ن، خۄدایَس تگن نٔے نٔے دروازٕ چانہِ خٲطرٕ یَلہٕ۔ اگر ژےٚ معاملہٕ ٹھیٖک چھُے۔ اگر نہٕ معاملہٕ ٹھیٖک چھُے، تیٚلہِ پھسیو، مۄکلیوکھ ژٕ۔ تیٚلہِ اَننَے ویٚنزویلاکہِ صدر سٕنٛدِ پٮ۪ٹھ اَننَے گرفتار کٔرِتھ، تھاونَے جیلَس منٛز، نیاے ختم۔ نہ، ییٚتٮ۪ن ہوو تاریٖخن، ییٚتٮ۪ن ہوو ییٚمہِ زمانن، وٕنکِکۍ زمانن کہِ نہ، ییٚمہِ مُلکن تہِ، ییٚمہِ رہبرن تہِ، ییٚمہِ اِنسانن تہِ پنُن معاملہٕ خۄدایس سۭتۍ ٹھیٖک آسہِ تھوٚومُت، خۄداے چھُنہٕ تٔمِس کھُر دِوان یِنہٕ، نہ کھُر یی نہٕ، بنٛد گژھِ نہٕ کینٛہہ۔ گوٚو، یِم ٲسۍ کینٛہہ پیغام یُس أمۍ داستانن اَسہِ بوزنوو، حضرت موسیٰ سٕنٛز داستان تہٕ فرعون سٕنٛز داستان۔ اَکہِ دۄہ اوس حضرت آیت اللہ نخودکی اصفہانی، بہٕ وَنہٕ تۄہہِ کِتھ پٲٹھۍ چھِ عالمِ مُلکَس پٮ۪ٹھ، عالمِ مُلک گوٚو یِہوٚے مٲدی دُنیا، اَتھ کِتھ پٲٹھۍ چھُ حکوٗمت کران عالمِ ملکوت، معنوی دُنیا چھُ کران یِتھ پٲٹھۍ حکوٗمت اصلی۔ یُس وۄنۍ مٲدی دُنیاہسٕے منٛز چھُنہ پھسیومُت أسۍ، اَسہِ چھُ عادت گوٚمُت ییٚتی روزنَس۔ اَسہِ چھُ عادت ییٚتی۔ اَسہِ چھُ باسان یی چھُ سورُے۔ اَسہِ چھَنہٕ ہورٕچ أچھ یَلہٕ وُنہِ پوٗرٕ پٲٹھۍ کِہیٖنۍ۔ بہٕ وَنہٕ تۄہہِ، حضرت آیت اللہ نخودکی اصفہانی اوس امام خمینیَس اُستاد تہِ، بیٚیہِ تھوٚد نفرا اکھ۔ آیت اللہ نخودکی اصفہانی، تھوٚد نفرا اکھ، واریاہ تھوٚد۔ ییٚمہِ سٕنٛدِ خٲطرٕ شہید مرتضیٰ مطہری رحمتہ اللہ علیہ فرماوان چھِ کہِ یہِ چھُ فوق العادہ اِنسان، یُتھ اِنسان چھُنہٕ یَتھ زمانَس منٛز میلُن واریاہ مُشکِل۔ اکھ نفرا آو بخدمت آیت اللہ نخودکی اصفہانی۔ نخودکی اصفہانی چھُ پننہِ گرِ بِہِتھ آنگنس منٛز میٚژِ پٮ۪ٹھ۔ نفر آو، دوٚپُس، آغا، سوال اکھ چھُ مےٚ۔ دوٚپُس، وَن سا گوٚبُر، کیٛاہ سوال چھُے؟ دوٚپُس، سوال چھُم، ییٚلہِ پگاہ حضرت مہدی آخر زمان علیہ الصلوۃ والسلام، مےٚ چھُ سوال، ییٚلہِ پگاہ حضرت مہدی علیہ الصلوۃ والسلام ظہوٗر کرن، سُہ کِتھ پٲٹھۍ لڑِ یتھ ٹیکنالوجی سۭتۍ، ساینسس سۭتۍ، میزایلن سۭتۍ، یتھ AIیس سۭتۍ، مثال، یِمن بلاین سۭتۍ؟ تَمہِ خٲطرٕ چھُ گۄڈٕ تٔمِس بناوُن، پتہٕ تِم ساینس پرناوٕنۍ، تٔمِس چھُ پتہٕ سُہ گرُپ بناوُن، پتہٕ کرُن یِتھ پٲٹھۍ، پتہٕ کرُن یِتھ پٲٹھۍ۔ آیت اللہ نخودکی اصفہانی درٛاس اسنہٕ ہنا۔ نہ، ژےٚ چھُتھ نہٕ تیٚلہِ زونمُت کینٛہہ، امام زونتھن نہٕ ژےٚ کینٛہہ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، ٹھیٖک چھُ، أکِس چھُ کیُل پَتھر، یہِ کیُل دِ مےٚ اَتھَس کٮ۪تھ۔ حضرت آیت نخود کسوانیَن ووٚننَس، یہِ کیُل چھُے پَتھر، دِ مےٚ یوٗرۍ یہِ۔ چھُکھ نا وَنان اِمامِ زمان کِتھ پٲٹھۍ لَڑِ پَگاہ، سُہ کیٛاہ کَرِ پَگاہ، دِ ژٕ کیُل یوٗرۍ۔ ٹھوسُن أتی زٔمیٖنَس، کوٚرُن یِتھ پٲٹھۍ، ٹھوسُن یہِ کیُل أکِس جایہِ، أتھۍ میٚژِ پٮ۪ٹھٕے۔ دوٚپنَس، نیٚبرٕ کَنہِ چھِ کوچہِ، ژٕ ترٛاو کوچَس کُن نظرا، اَتہِ چھِ دٔلیٖلا کیٛاہ نیٚبرٕ کَنہِ۔ میٛانہِ ییٚتٮ۪ن کِلۍ ٹھاسنَس کیٛاہ گوٚو نیٚبرٕ کَنہِ کوچَس منٛز؟ یہِ نفر ووٚتھ درٛاو، اَتہِ وُچھُن اوٚتام ٲس کوچہِ منٛز پَکان گاڑِ، ٹانٛگہٕ، گُرۍ، اِنسان۔ وۄنۍ گوٚو کوچَس أکِس جایہِ ژھٮ۪ن ہیوٗ، یعنی نامرئی دیوار گوٚو پٲدٕ، یہِ چھُنہٕ اَتھِ یِوان یہِ دیوار کِہیٖنۍ، نہ چھِ گٲڑی اَپور تَران، نہ چھُ گُرُے اَپور تَران۔ اِنسان کَران تَکھ دۄہ، بہٕ اَژٕ ہا کوچہِ، کَرٕ ہا بہٕ رَد، کِہیٖنۍ چھُنہٕ ہٮ۪کان، یہِ چھُ واپَس نیران اَتہِ پٮ۪ٹھ۔ اَکھ سیکرِٹ تہٕ اَنوِزِبٕل، نان وِزِبٕل وَنوس کِنہٕ اَنوِزِبٕل وَنوس؟ اِنوِزِبٕل وال گوٚو پٲدٕ۔ اِنوِزِبٕل وال گوٚو پٲدٕ۔ آ، دوٚپنَس، آغا، نیٚبرۍ کِنۍ چھُ طوٗفان ووٚتھمُت۔ دوٚپنَس، کیٛازِ؟ کھَن لوٚگا کُنہِ جایہِ، ژھٮ۪ن لوٚگا کُنہِ جایہِ؟ دوٚپنَس، اۭں۔ دوٚپنَس، رُک وۄنۍ ییٚتی۔ کوٚڑُن کیُل نٮ۪بر، دوٚپُن، نیر دِوان نظرا۔ اَتہِ چھُنہٕ بیٚیہِ سورُے ٹھیٖک پَکان۔ بس، ژٕ کۄس نظر کران اِمام زمانَس؟ بہٕ گوس اِمام مہدی علیہ الصلوۃ والسلام سٕنٛدِ نوکرن ہُنٛد نوکر، نوکرن ہُنٛد نوکر۔ ییٚلہِ بہٕ اَکہِ اِشارٕ سۭتۍ نیٚبرِم ٹریفک رُکاوٕ، سُہ کیٛاہ ہیٚکہِ کٔرِتھ؟ یَتھ دُنیاہَس پٮ۪ٹھ چھُ عالمِ مادَس پٮ۪ٹھ عالمِ ملکوٗتٕے حُکمرٲنی کران۔ وۄنۍ یُس تَمہِ ڈپارٹمنٹُک نفر آسہِ، عالمِ ملکوٗتُک ڈپارٹمنٹُک، تٔمِس تَگہِ ییٚتہِ سنبھالُن کار۔ مگر أسۍ کَمہِ ڈپارٹمنٹٕکۍ چھِ؟ أسۍ چھِ ییٚتی، اَسہِ چھُ ییٚتی کوٚرمُت عادت روزنَس۔ اَسہِ چھُ پَے یُتُے چھُ۔ خۄداے وَنان، نہ، وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ یُتُے چھُنہٕ دُنیا۔ بہٕ دِمَے تَپٲرۍ رِزق، یَپٲرۍ نہٕ ژےٚ سوٗنٛچمُتُے آسی۔ دَپان، یہِ ہسا یہِ زٕ گگر ٲسۍ، اکھ گگر پھوٚٹ أکِس دۄبس، دۄبس منٛز پیوٚو آب۔ یُس یہِ گگر پٮ۪ٹھ کنہِ چھُ، یُس بیٛاکھ گگر چھُ بۄنہٕ کنہِ آبس منٛز پھٹان۔ یُس یہِ بۄنہٕ کنہِ دۄبس منٛز یہِ گگر چھُ، یہِ ونان ہیٚرمِس گگرس، دپان چھُس، "او، دُنیا گوٚو آبے آب، دُنیا گوٚو آبے آب۔" ہیٚرِم گگرن ووٚننس، "نہ، دُنیا گوٚو نہٕ آبے آب کینٛہہ، ژٕ گوکھ آبے آب دۄبس منٛز۔ دُنیا چھُ امہِ ورٲے تہِ۔ تیرے آگے آسماں اور بھی ہیں، ابھی عشق کے امتحان اور بھی ہیں۔" یُتُے یوت چھُنہٕ ژٕ وٕچھان چھُکھ دُنیا۔ حکوٗمت چھِ اصلی ہُپٲرۍ۔ اَمیُک طاقت چھُ، کنٹرول چھُ ییٚمیُک بیٚکِس جایہِ، سُچ چھُ بیٚکِس جایہِ۔ سُچ چھُ بیٚکِس جایہِ۔ تَوَے سورہ یوٗنسٕچ آیت، یُس مےٚ اوترٕ تہِ پٔر، آز تہِ پَرٕ۔ إن الذين لا يرجون لقاءنا ورضوا بالحياة الدنيا۔ کینٛہہ نفر چھِ تِم، تِم چھِ کران اِنکار خۄداے سٕنٛدِس سمکھنس، یعنی تورٕ کِس عالمس، نہ عالم ملکوٗتس۔ دَپان، ہتا یہِ چھُ، تہِ چھُ، یی چھُ۔ جینا یہاں، مرنا یہاں، پتہٕ چھُ ییٚتی، پتہٕ ییٚتہِ کوٚت چھُ گژھُن؟ إن الذين لا يرجون لقاءنا، یِمن نہٕ میٲنِس سمکھنس پٮ۪ٹھ یقیٖن چھُ کِہیٖنۍ، ورضوا بالحياة الدنيا، تِم چھِ رٲضی یتھ دُنیاہٕچ زندگی پٮ۪ٹھ، دپان، یی چھُ، بیٚیہِ کیٛاہ چھُ؟ باقٕے ہُہ گژھن نہٕ تِم اورچہِ دیومالٲیی کتھٕ گژھن نہٕ وننہِ، میٹافزیکل کتھٕ گژھن نہٕ وننہِ کینٛہہ، یہِ چھُ تہِ چھُ، یی چھُ۔ واطمأنوا بها، یِمن چھُ اطمینان دُنیاہسٕے منٛز میلیومُت، وۄنۍ چھِ پَے یُتُے چھُ۔ أولئك مأواهم النار، یِمن چھُ پگاہ جہنمس گژھُن۔ کیٛازِ یِمن ٲس اَکٕے أچھ یَلہٕ۔ کۄس أچھ ٲسٕکھ یَلہٕ؟ کھووُر أچھ۔ یِمن ٲس دٔچھِنۍ أچھ ترٛاوٕنۍ یَلہٕ۔ دنیا کو ہے پھر معرکۂ روح و بدن پیش، تہذیب نے پھر اپنے درندوں کو ابھارا۔ اللہ کو پامرد یہ مومن پر بھروسہ۔ علامہ اقبال۔ اللہ کو پامرد یہ مومن پہ بھروسہ، ابلیس کو یورپ کی مشینوں کا سہارا۔ ابلیسس مشینن پٮ۪ٹھ بھروسہٕ، نہ وٕنکیٚس۔ مومنس چھِ پَے، یہِ چھُ عالمی مُلک مٲدیتُک، یِم ٹیکنالوجی ویکنالوجی۔ اصلی سُچ چھُنہٕ ییٚتہِ کینٛہہ، اصلی سُچ چھُ ہُتٮ۪ن ہُمِس نِش۔ بہٕ ییٚلہِ تٔمۍ سُنٛد بنہٕ، سُہ بنایہِ سورُے دُنیا مےٚ کُن۔ یُس کھوژِ ذاتس، تس کھوژِ۔ ادنا جِن تہٕ اِنسان، ادنا جِن تہٕ اِنسان۔ ذلیل گوٚو وٕنکیُک فرعون دُنیاہس برونٛہہ کنہِ، پنُن دبدبہٕ ہٲوِتھ، پنٕنۍ ٹیکنالوجی ہٲوِتھ، پنُن سورُے ہٲوِتھ، توتہِ گوٚو ذلیل تہٕ خوار۔ کیازِ أمِس لوٚگ مُقابلہٕ تٔمِس بندے خۄدایس سۭتۍ، یُس کھوژان اوس ذاتس، خۄدایس کھوژان اوس۔ تٔمۍ جُکو سورُے عالم پننٮ۪ن قدمن تل۔ أزکہِ دورٕچ مثال وٕچھو وۄنۍ۔ اگر أسۍ وٕچھو مٲدی دُنیا، میٹیریل ورلڈٕچ کیلکولیشن، بیٚیہِ وٕچھو ہُمہِ ورلڈٕچ کیلکولیشن، یُس نا ہیئر آفٹر چھُ، عالمِ ملکوت، یہِ کیلکولیشن چھِ تَتھ کیلکولیشن فرق، اَتھ چھُ ڈِفرنس واریاہ زیادٕ۔ أسۍ کَرو دُنیہٕچ کیلکولیشن وۄنۍ، عالمی مُلکٕچ کیلکولیشن کَرو۔ اکھ مُلکا چھُ، اَتھ وٲتۍ 47 ؤری پابندی چلان۔ أمِس لوٚگ جنگ بیٚکِس مُلکس سۭتۍ، یَتھ نہٕ گۄڈٕ سُے چھُ دِوان دُنیاہَس پابندی، تٔمِس چھُنہٕ پابندی، تٔمِس چھُ وفوٗر سورُے۔ بیٛاکھ اکھ مُلکا چھُ یورٕ، أمِس چھِ وسٲیِل واریاہ محدوٗد۔ أمِس لوٚگ جنگ بیٚکِس مُلکس سۭتۍ، یَتھ نہٕ وسٲیِلن ہٕنٛز کانٛہہ پریشٲنیا چھےٚ۔ سُہ دُنیہٕکۍ یپٲرۍ اَتھٕ ترٛاوِ، تَپٲرۍ تُلہِ تَمہِ مُلکُک وسٲیِل، اَنہِ پانَس نِش۔ یورٕ کِس مُلکس چھِ محدوٗد آرمی، تہٕ تَمہِ کھۄتہٕ زیادٕ محدوٗد، محدوٗد، محدوٗد ٹیکنالوجی۔ یہِ مٲنِو تُہۍ، محدوٗد ٹیکنالوجی چھِ یورٕ۔ کٔژ تام میٖزایِل چھِ یِم۔ أمِس لوٚگ مُقابلہٕ تَتھ مُلکَس سۭتۍ، یَتھ نہٕ اورٕ محدوٗد آرمی چھےٚ کینٛہہ، تَتھ چھُ ورلڈَس نمبر 2 آرمی چھےٚ سۄ۔ شاید چھُ گۄڈٕنِکِس نمبرَس پٮ۪ٹھ چاینا، دوٚیمِس نمبرَس پٮ۪ٹھ آسہِ سُہ، آسہِ، مےٚ چھَنہٕ پَے۔ تہٕ بیٚیہِ ہورٕ چھَنہٕ میٖزایلَن ہٕنٛز کَتھٕے۔ B-2، F-13، F-14، F-15، F-35، تِہٕنٛز چھَنہٕ کَتھٕے۔ یورٕ کِس أکِس مُلکَس یَتھ 47 ؤری پابندی وٲژ چلان، محدوٗد آرمی ہٮ۪تھ، محدوٗد سپاہ ہٮ۪تھ، محدوٗد لشکر ہٮ۪تھ، اَمِکۍ جنرل آیہِ سٲری اَکہِ اَکہِ مارنہٕ، اَمیُک رہبر تہِ آو مارنہٕ، تِم آیہِ شہیٖد کرنہٕ، بیٚیہِ یِم خاص ڈپلومیٹ تِم تہِ آیہِ اَتہِ اَصٕل پٲٹھۍ شہیٖد کرنہٕ۔ یہِ مُلک زَن گوٚو ژھوٚر ہیوٗ، اَتہِ رٲے تِم پَنٕنۍ یِم یِمَن تھزٕ تھٲوۍ نفر، تِم رٲے، تِم نیٖکھ یِمَن نِش۔ اَمہِ بنسبت چھُ أمِس جنگ تَتھ مُلکَس سۭتۍ یَتھ نہٕ آز تام کوٚنٛڈ تہِ وُنہِ ژامُت، تِہنٛدٮ۪ن لیڈرَن چھُنہٕ وُنہِ کوٚنٛڈ ژامُت کِہیٖنۍ۔ مےٚ ؤنِو، اگر أسۍ دُنیہٕچ کیلکولیشن کرو، عالمِ مادیتٕچ کیلکولیشن کرو، عالمِ مُلکٕچ کیلکولیشن کرو، مےٚ وَن زینہِ کُس؟ زینہِ سُے یُس اپوزِٹ چھُ اَتھ۔ مگر پوٚز وَنو، کٔمۍ زیوٗن؟ مےٚ وَن پوٚز، کٔمۍ سُنٛد عزت چھُ فخرٕ سۭتۍ بُلند؟ کُس کوٚر خۄدایَن فرعون سٕنٛدۍ پٲٹھۍ ذلیٖل؟ کٔمِس دیُت عزت حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدۍ پٲٹھۍ خۄداوندِ کریٖمن؟ اکھ صلوات پٔرِو۔ إن الذين لا يرجون لقاءنا ورضوا بالحياة الدنيا واطمأنوا بها۔ کینٛہہ لُکھ چھِ تِم، تِمن چھُنہٕ ہورٕ کِس پٮ۪ٹھ یقیٖنا کینٛہہ کہِ ییٚمہِ عالم پتہٕ چھُ اصلی عالما اکھ۔ اَسہِ پَزِ وٕنکہِ پٮ۪ٹھَے کنیکشن تَتھ عالمَس سۭتۍ تھاوُن، اَسہِ پَزِ سگنل تورچی اَنٕنۍ۔ تِم چھِ دَپان، نہ نہ، یہِ چھُ، یی چھُ، یی چھُ۔ ورضوا بالحياة الدنيا، تِم چھِ رٲضی دُنیہٕچ زندگی پٮ۪ٹھ۔ واطمأنوا بها، اطمینان تہِ چھُکھ ییٚتھۍ دُنیاہَس زندگی پٮ۪ٹھ۔ أولئك مأواهم النار بما كانوا يكسبون۔ یِمن چھُ نار پرٛاران، یہِ کینٛژھا یِمو دُنیاہَس منٛز کوٚرمُت چھُ۔ گوٚو عالمِ ملکوٗتٕچ یہِ ہسا یہِ کیلکولیشن چھِ الگ، عالمِ مُلکٕچ کیلکولیشن چھِ الگ۔ ژےٚ تہٕ مےٚ کیٛاہ چھُ کرُن؟ ژےٚ تہٕ مےٚ کیٛاہ چھُ کرُن؟ اَسہِ چھُ مُلکس منٛز روٗزِتھ، میٹیریل ورلڈس منٛز روٗزِتھ رٲبطہٕ کتھ سۭتۍ بڑاوُن؟ عالمِ ملکوٗتس سۭتۍ۔ یِہوٚے چھِ سٲنۍ کٲم۔ انگلینڈُک سفارت خانہٕ اوس تہرانس منٛز۔ پتہٕ اوٚن تِمو چپرٲسۍ، ایرانُک اکھ چپرٲسۍ اوس ڈُوان کران صُبحٲے، غریٖب اکھ۔ پتہٕ نیوٗ أمۍ کونسلرن اندر کُن بُلٲوِتھ، دوٚپُس، ہے، کتھا ونے؟ تۄہہِ ہا تُہنٛدِس مُلکس ہا پیٚیہِ ییٖتۍ بحران وُنیُک تام، تُہۍ نہ مِٹیو نہٕ توتہِ تہِ کِہیٖنۍ۔ تۄہہِ ہا گوٚو یِتھ پٲٹھۍ، تۄہہِ ہا گوٚو یِتھ پٲٹھۍ، تُہۍ کُن رازا ؤنۍتو، تُہۍ کیٛازِ چھِو وُنہِ تہِ اِستادَے؟ پوٗرٕ دُنیاہَس چھُ تۄہہِ جنگ چلان، پوٗرٕ دُنیاہَس چھِ لڑٲے چلان، توتہِ چھِو تُہۍ وُنہِ اِستادٕ۔ دوٚپنَس، اَسہِ تۄہہِ چھُنہ فرق اکھ۔ أسۍ چھِ پننِس وقتہٕ کِس امام، حضرت امام زمانس پرٛاران یوت نہٕ کینٛہہ، بلکہِ تٔمِس سۭتۍ ڈیلی لایف گُزاران۔ یعنی أسۍ چھِ روزان ییٚتہِ، کنیکشن کتہِ چھُ اَسہِ؟ عالمِ ملکوتس سۭتۍ، عالمِ معنویت سۭتۍ چھُ کنیکشن۔ أسۍ چھِ روزان ییٚتہِ، سگنل کورٕ چھِ أسۍ رٹان؟ عالمِ۔ یی چھُ مومنس کرُن۔ دُنیاہس منٛز روٗزِتھ سگنل گژھِ أمِس ٲخرتٕچ یِنۍ۔ دجالی سسٹم چھُ مومنس تورٕچ سگنل ژٹان۔ مومن گژھِ نہٕ تورٕچ سگنل ژٹنہٕ دیُن کِہیٖنۍ۔ تورٕچ سگنل گژھِ نہٕ مومنس ژھٮ۪نٕنۍ زٕہٕنۍ تہِ۔ گوٚو یِہوٚے آیت ییٚتھ نبی کریم چھِ فرماوان صلی اللہ علیہ وآلہ وسلم کہِ اگر کانٛہہ انسان اتھ آیتس پٮ۪ٹھ عمل کرِ، خۄداے دِیَس نہٕ گیٖر زانٛہہ گژھنہٕ۔ کٲفی چھس یہِ آیت، ومن یتق اللہ، یجعل لہ مخرجا۔ یہِ کٔرۍزیو یاد یہِ آیت۔ ومن یتق اللہ یجعل لہ مخرجا۔ یُس تہِ کھوژِ خۄدایَس تہٕ معاملہٕ کرِ خۄدایَس سۭتۍ، یجعل لہ مخرجا، خۄداے چھُ أمِس ہمیشہِ ایگزِٹ تھاوان یَلَے، گیٖر چھُنہٕ دِوان گژھنَس اَتھ۔ ویرزقہ من حیث لا یحتسب۔ تَپٲرۍ دِیَس رِزق، یَپٲرۍ نہٕ تٔمۍ سوٗنٛچمُت تہِ آسہِ۔ ان اللہ بالغ امرہ۔ اچھا، ویرزقہ من حیث لا یحتسب ومن یتوکل علی اللہ فہو حسبہ۔ یُس توکل کرِ خۄدایَس پٮ۪ٹھ، خۄداے وَنان، بہٕ چھُسَے کٲفی چانہِ خٲطرٕ، مہٕ جُک کٲنٛسہِ، بہٕ چھُسَے کٲفی۔ ان اللہ بالغ امرہ قد جعل اللہ لکل شیء قدرا۔ یِم چھِ تِم آیات، اگر انسان ورد کرِ یِہُنٛد، شہید نخوتکی اصفہانی لیکھان، اگر ورد کرِ یِمن آیاتن ہُنٛد، تہٕ یہِ گژھِ نہٕ گیٖر یتھ دُنیاہس منٛز کِہیٖنۍ۔ گیٖر گژھِ نہٕ کِہیٖنۍ، بنٛد گژھِ نہٕ کِہیٖنۍ، دروازٕ روزِ نہٕ بنٛد کِہیٖنۍ۔ حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِ پٲٹھۍ روزن دروازٕ یَلَے۔ کٔرِہَس، وغلقت الابواب، زلیخاہن کٔرۍ ستھ دروازٕ بنٛد۔ کُنٛز کیٛاہ کَتہِ تھٲوٕن؟ چندس منٛز۔ ییٚلہِ بنٛد کٔرِن، اَکہِ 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 اَکہِ، تہٕ حضرت یوسف کوٚرُن مجبوٗر۔ مگر تٔمِس ٲس پَے، مےٚ ہا چھُ پَنُن معاملہٕ تھوٚومُت ہُمِس سۭتۍ ٹھیٖک، مےٚ ہا چھُنہٕ معاملہٕ بِگوڑمُت خۄدایَس سۭتۍ کِہیٖنۍ۔ سُہ دورِیو تِمنٕے بنٛد دروازَن کُن، تِم گٔے اَکہِ اَکہِ یَلہٕ۔ تٔمۍ کٔر بنٛدگی، دوٚپُن، خۄدٲیی کَرِ سُہ پانَے۔ اگر سُہ خۄدٲیی کرِ ہا نا، دَپہِ ہا، یِم کَتہِ گژھن یَلہٕ، بہٕ کیٛاہ کَرٕ وۄنۍ، مےٚ چھُ تیٚلہِ بیٚیہِ کینٛہہ، وۄنۍ کَرو گۄنہٕے، وۄنۍ کَرو یہِ، یِم ما گژھن یَلہٕ، یِمَن چھُ کُنٛز بنٛد۔ گوٚو، أمۍ کٔر خۄدٲیی۔ سۄ کٲم چھےٚ خۄداے سٕنٛز یَلہٕ کَرٕنۍ، چٲنۍ کٲم چھِ دورُن۔ چون کٲم چھُ دروازٕ ٹھُک ٹھُک کَرُن، دروازٕ یَلہٕ ترٛاوُن کٔمۍ سٕنٛز کٲم چھےٚ؟ خۄداین آسہِ نا ووٚنمُت، یوسف، بہٕ کُس خۄدٲے چھُس تیٚلہِ، ییٚلہِ نہٕ مےٚ یِم دروازٕ تَگان یَلہٕ ترٛاوٕنۍ چانہِ خٲطرٕ؟ گوٚو، اگر ژےٚ پنُن معاملہٕ خۄدایَس سۭتۍ توٚگُے ٹھیٖک تھاوُن، خۄداے ترٛایہِ چانہِ خٲطرٕ وٕنکٮ۪س دروازٕ یَلہٕ، بنٛد کرِ نہٕ۔ رِزقہٕ رٔنٛگۍ چھی پرابلم، دُنیاہکہِ معاشت رٔنٛگۍ چھی پرابلم، زُو رٔنٛگۍ چھی کھُر آمُت، اولاد رٔنٛگۍ چھی شرُک آمُت، رِشتہٕ رٔنٛگۍ چھا رُکاوٹ، کُنہِ تہِ رٔنٛگۍ چھا مُشکِل، ژٕ بن حضرت یوسف سٕنٛدۍ پٲٹھۍ، پنُن معاملہٕ کر خۄدایَس سۭتۍ سیٹ، فِٹ تہٕ کلیئر، پتہٕ دور یِمن بنٛد دروازن کُن، ژٕ وٕچھ خۄدایَس تگنا چانہِ خٲطرٕ تہِ وٕنکٮ۪س یِم بنٛد دروازٕ یَلہٕ کرٕنۍ کِنہٕ۔ خۄدایَس چھِ تگان یِم، تٔمۍ چھِ کٔرمٕتۍ پتھ کُن یِم یَلہٕ۔ تٔمِس چھُنہٕ کانٛہہ مسلہٕ یِم بنٛد دروازٕ یَلہٕ کرٕنۍ۔ تٔمِس چھِ تگان یِم چیٖز کرٕنۍ۔ ژےٚ چھُے حُکُم، ژٕ کر صرف بندگی۔ خۄدٲیی مہ ہاو ییٚتہِ، خۄدٲیی دِ تٔمِسٕے کرنہٕ، تٔمِس چھِ تگان اصل خۄدٲیی کرٕنۍ۔ ژٕ کر بندگی۔ یہِ تھٲیزِ ژٕ یاد، یُس تہِ پتہٕ ژےٚ مُقابلہٕ یِیہِ، سُہ گژھِ ذلیل تہٕ خوار۔ ٹرمپ چھُ ذلیل گوٚمُت۔ تۄہہِ چھُ یہِ باسان؟ مےٚ چھُنہٕ تران فِکرِ، یہِ کُس نشہ چھُ یہِ کران؟ یہِ کُس نشہ چھُ یہِ کران؟ یا تہِ چھُ یہِ نشہٕ کران، نتہٕ چھِ أمِس ملٹی پرسنلٹی ڈِس آرڈر۔ یہِ چھُ پانے تھاوان صحیح کٔرِتھ کانٛہہ کتھ۔ یہِ چھُ پانے کران پانس سۭتۍ صحیح، پانے کران کتھ باتھ، پانے تھاوان سورُے صحیح کٔرِتھ۔ بوٚڑ بارٕ دُنیاہُک مُلکا اکھ چھُ أکِس پاگلہٕ سٕنٛدِس اتھس منٛز، پاگلن روٚٹمُت چھُ اتھس کٮ۪تھ، پاگلن أکۍ۔ ذلیل، خوار، لُکھ چھِ میٖمٕز بناوان أمِس پٮ۪ٹھ، لُکھ چھِ اسان أمِس پٮ۪ٹھ۔ وۄنۍ چھِس نہٕ أڑۍ برونٛہہ کنہِ بہران وننس کِہیٖنۍ۔ وَمَن یَتَّقِ اللَّهَ یَجْعَل لَهُ مَخْرَجًا۔ یُس تہِ خۄداے سُنٛد بنہِ، خۄداے دِیِن تٔمِس بنٛد دروازٕ گژھنہٕ زٕہٕنۍ۔ خۄداے ترٛایہِ سٲری دروازٕ تٔمۍ سٕنٛدِ خٲطرٕ یَلہٕ۔ بہٕ دِمو تۄہہِ 15 نۄکات، أتھۍ پٮ۪ٹھ کرو جنگ بنٛد۔ تِمو دوٚپ، یِم 15 نۄکات تھاو ژٕ أتھۍ، أسۍ دِموے پانٛژھ نۄکات یورٕ، أسۍ کرو جنگ بنٛد تیٚلہِ، ییٚلہِ ژٕ سٲنۍ پانٛژھ نۄقطہٕ مانکھ۔ مےٚ ؤنۍ تو تُہۍ، ییٚتٮ۪ن کٔمۍ زیوٗن؟ فی الحال یَتھ اَندَس تام کٔمۍ زیوٗن؟ أکِس مُلکَس یَتھ سٲری مٲرِکھ، نۄقصان تہِ گوٚو سٮ۪ٹھاہ۔ أمۍ زیوٗنا کِنہٕ یَتھ نہٕ کٕہٕنۍ موٗد؟ کِنہٕ تٔمۍ زیوٗن؟ زیوٗن کٔمۍ؟ اگر عالمِ مادیَس پرٛژھو، دَپہِ، ہاں، زیوٗن چھُ امریکہ چھُ زیٖنِتھ۔ عالمِ ملکوٗتَس پرٛژھو، دَپہِ، نہ، یہِ چھُنہٕ زیٖنِتھ۔ بہٕ دِمہٕ تۄہہِ مثال، یہِ چھُ میون اَتھٕ۔ مےٚ کٔر مۄٹھ بنٛد، چِرٕ کٔرٕم مۄٹھ بنٛد۔ ؤنِو سا، تۄہہِ منٛز کُس چھُ سُہ یُس میٲنۍ مۄٹھ ہیٚکہِ مٕژرٲوِتھ؟ سُہ زینہِ، بہٕ ہارٕ۔ وٕچھِو تُہۍ سٲری اَکہِ اَکہِ کران چھُ، کم کم پہلوان أنۍ تو تُہۍ پننہِ گامٕکۍ، مگر میٲنۍ مۄٹھ چھَنہٕ یِوان مٕژراونہٕ، مےٚ چھُ طاقت۔ أتھۍ منٛز درٛاو تۄہہِ منٛز نفرا اکھ، دوٚپُن، ہے نسا، ارشد صٲبٕنۍ مۄٹھ تَگہِ مےٚ مٕژراوٕنۍ۔ اتھ کیٛاہ چھُ کرُن؟ أنِو شرٛاکھ یوٗرۍ۔ تٔمۍ ژھُن مےٚ گُلٕے ژٔٹِتھ، مگر مۄٹھ ہیٚچِن نہٕ مٕژرٲوِتھ۔ تٔمۍ زیوٗنا کِنہٕ تٔمۍ ہور؟ شرط کیٛاہ ٲس؟ مۄٹھ مٕژراوٕنۍ، نہ کہِ گُل ژَٹُن۔ تۄہہِ کوٚروَن شہیٖدٕے رہبر، زندگی منٛز ہیوٚکوَن جُکٲیِتھ زانٛہہ؟ جُکٲوا تۄہہِ برونٛہہ کنہِ زانٛہہ؟ تۄہہِ موروَن اَمِکۍ تمام یِم بٔڑۍ بٔڑۍ نفر مٲرِوُکھ۔ ژےٚ آسے ترٛےٚ ڈاکٹرن یَتھ پٮ۪ٹھ ژےٚ جنگ لوٚڑُتھ۔ گۄڈٕنِچ ڈاکٹرن ٲسٕے ژےٚ، یہِ مےٚ پٔتمِس جُمعس منٛز اَتہِ بیان کوٚر، بہٕ بدلاو اَتِچ حکوٗمت، بدلے یا؟ دوٚیِم ڈاکٹرن ٲسٕے ژےٚ، بہٕ مارَکھ اَمِکۍ سٲری زِٹھۍ، مُلک گژھِ تِتر بِتر تہٕ ختم، یہِ تسبیح ژھیٚنہِ۔ ژھیٚنیا؟ تِتر بِتر گوٚوا؟ ترٛیٚیِم ڈاکٹرن ٲسٕے ژےٚ، ییٚلہِ بہٕ جنگ کرٕ، یِمن نیرن کٔژ تام دۄہ، تِم چھِ وُنہِ تہِ اِستادَے، تِمن مۄکلن ہتھیار، یہِ مُلک روزِ میون۔ مۄکلے؟ یِمن ترٛٮ۪نوٕنی محاذن پٮ۪ٹھ گوٚکھ ژٕ فیل۔ خۄدایا واسطہٕ چھی حضرت امام زمان علیہ الصلوۃ والسلام سُنٛد۔ خۄدایا، یتھ سمنس تہٕ پرنس کر اسہِ شرف قبولیت عطا۔ أسۍ چھِ پنٕنۍ حاجات ہٮ۪تھ آمٕتۍ چانہِ بارگاہہِ منٛز ییٚمہِ روزِ جمعہ۔ سانٮ۪ن حلمن کٮ۪تھ چھِ مناجات، مراد، حاجات۔ واسطہٕ چھی صدیقۃ الشہیدہ ام ابیہا فاطمۃ الزہرا سلام اللہ علیہا سٕنٛدۍ سٲنۍ حاجات تھاو تہٕ روا۔ مناجات مراد سٲنۍ تھاو تہٕ روا۔ بے اولادن اولاد صالح نصیب۔ بے روزگار اگر کانٛہہ چھُ ییٚتہِ نَسن مدِ نظر، خۄدایا واسطہٕ چھی ییٚمہِ روزِ جمعہُک، بیٚیہِ چھی واسطہٕ صدیقۃ الشہیدہ سُنٛد۔ الہی پروردگارا، پننہِ خزانہٕ منٛز کرُس روزگار احسن نصیب۔ خداوندا، سانٮ۪ن دادٮ۪ن کٔرزِ دوا، سانٮ۪ن دادٮ۪ن کٔرزِ دوا، سانٮ۪ن مرضن کر تہٕ شفا۔ بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر.